أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم class second subject English topic rain dear students السلام عليكم یہ چھس activity time کہ نہیں activity بیس پہ چھ question اس تہ پانے کرن سمجھاتا ہے میں تم پتہ چھ میت بن کن تہ لکھن ہاون خطر سمجھان خطر لکھت تھومت ات کن یہ چھ drill the words and place them in appropriate column تہ چھ وچھن یہ word پرن سری مگر ام چھ appropriate column مز لگاون یم بن کن چھس ہیت یعنی اس چھ یت سیزنن ہن ناو لکھت موسم یمن اس ونے چھ سپرنگوک موسم گو بہاروک موسم سمر گو گرم آٹمن گو یت اس ہرد چھ ونن ونٹر گو وندوک موسم رینی سیزن گو یل واریاہ رود چھ آسان پیوان گو اس چھ کرن کام اس چھ یتت وچھن یم ورڈ کس کت سیزنس مز لگہ کس کت کالمس مز لگہ گوڈنیتھی چھ اس سویٹر وچھ سویٹر چھ اس لکھمت آٹمس مز یہ چھ اس وندس مز یوز کرن مگر زیادہ تر چھ آٹمس مز گژھان استعمال وندس مز چھ اس ام کھتن زیادہ گرم پلو پیوان لاگن یتھے کن چھ شال شال تہ چھ گژھان یوز آٹمس مز یا مفلر نمو اس یتت مفلر چھ یوز گژھان اکہ ونٹر کس موسمس مز یعنی وندس مز شال شال چھ گژھان آٹمس مز استعمال ٹی شرٹ گو سمر کس موسمس مز گرمس مز یتھے کن آئس کریم چھ اکہ گرمس مز یعنی سمر سویم سوٹ گو سمرس مز جیکٹ گو ونٹرس مز گوگلز گو سمر سیزنس مز یتھے کن چھ لیوز لیوز چھ گژھ نیران سپرنگس مز گرین لیوز یتھے کن فلاورس ام تہ گژھ سپرنگس مز گرین گراس یہ تہ گو سپرنگس مز امبریلا امبریلا چھ رینی سیزنس مز اس یوز کران یل واریاہ زیادہ رود چھ آسان گلاوز ام گئی ونٹرس مز ات تۭر نش بچاونہ خٲطر پیپر بوٹ تہ گو رینی سیزن یل واریاہ رود چھ آسان پیوان پتہ چھ أسۍ تم کاغذو ناو بناوان تہ پکناوان رود پیٹھ رین کوٹ تہ گو رینی سیزنس مز سنو مین چھ ونٹرس مز أسۍ ییٚلہِ شیٖن چھِ پیوان پتہٕ چھِ أسۍ سنو مین بناوان سن کیپ یہِ گوٚو سمرس مز کیازِ آفتابس نِش بچنہٕ خٲطرٕ چھِ أسۍ سن کیپ لگاوان رین بو تہِ چھِ کتہِ نیران ییٚلہِ رینی سیٖزن چھُ آسان پتہٕ چھُ روٗد ییٚلہِ ختم چھُ گژھان روٗد پٮ۪ٹھ چھُ پتہٕ تھوڑا نوٚن ہیوٗ نیران تٔتھۍ سۭتۍ چھِ رین بو نیران یتھ أسۍ رمان دون تہِ چھِ ونان سن فٕلاور یہِ تہِ گوٚو سپرنگ کِس سیٖزنس منٛز یہِ چھِ اکہِ قٕسمُک فٕلاور آسان سِکارف سِکارف چھِ أسۍ کران یوٗز آٹمس منٛز تہِ تہٕ وِنٹرس منٛز تہِ سِکیر کرو چھِ أسۍ سپرِنٛگس منٛز تہِ یوٗز کران تہٕ آٹمس منٛز کیٛازِ سپرِنٛگس منٛز چھِ أسۍ بیول وَوان پتہٕ چھِ أسۍ جانور وانور کھٮ۪وان تِہنٛدِ خٲطرٕ چھِ أسۍ کھوٚکھ ہیوٗ بناوان تِم کھۄژناونہٕ خٲطرٕ تاکہِ تِم کھٮ۪ن نہٕ بیول کینٛہہ تتھ سِکیر کرو ونان سُہ چھِ أسۍ آٹمس منٛز تہِ لگاوان ڈورٮ۪ن منٛز کیٛازِ اسہِ چھِ تمہِ دۄہ آسان فصل تیار گوٚمُت تہٕ جانور چھِ کھٮ۪وان تِمن سُہ فصل بچاونہٕ خٲطرٕ چھِ أسۍ سِکیر کرو بناوان یِتھے کٔنۍ چھِ بوٗٹٕز چھِ بوٗٹٕز بوٗٹٕز چھِ أسۍ لگاوان یتھ منٛز وِنٹرس منٛز زیادٕ تہٕ سِلیڈ سِلیڈ یُس چھُ یہِ ہسا چھِ اکہِ قٕسمٕچ گٲڑۍ آسان یُس زیادٕ تر شیٖنہٕ پیٚٹھ چھُ یِوان پکناونہٕ تہٕ یہِ تہِ چھُ وِنٹرس منٛز یوٗز گژھان سِکیٹٕز سِکیٹٕز چھِ اکہِ قٕسمٕچ یہِ مچھلی اکھ یتھ أسۍ گاڈ چھِ ونان تہٕ یہِ تہِ چھِ نیران شیٖنہٕ مٔنٛزی زیادٕ یہِ تہِ چھِ وِنٹر کِس سیٖزنس منٛز نیران تہٕ گوٚو یِم ٲسِو تۄہہِ تِم وٲڈ یِم تۄہہِ یہِ ایپروپریٹ یِمن سیٖزنٕکٮ۪ن یِمن کالمن منٛز لیٚکھِو سٲری وٲڈ تہٕ ییٚتہِ چھِ پنٕنہِ کِتاب بُکہِ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ یِم وٲڈ پتہٕ ہیٚکِو نَیہِ سر پنٕنۍ پٲٹھۍ یِم تُہۍ یِم یتھ منٛز لگٲیِتھ کُس کتتھ لگٲیِتھ سمجاونہٕ خٲطرٕ ہوو مےٚ تۄہہِ یِم جاین شُکریہ